کرُن۔ دوٚیِم حُکُم چھُ، قۄربٲنی کٔمِس پٮ۪ٹھ چھِ واجب؟ قۄربٲنی کٔمِس پٮ۪ٹھ چھِ واجب؟ یاد تھٲیِو، شریعتُک حُکُم چھُ مٲلی عبادات یِم واجب کران، سارنٕے پٮ۪ٹھ چھُنہٕ کران۔ وُنہِ آو من وجد سعة، ییٚمِس وُسعت آسہِ۔ وُسعت کیٛاہ گٔے؟ یُس اِنسان نِصابس برابر پونٛسن ہُنٛد کیٛاہ آسہِ؟ مالِک آسہِ۔ سمجھو چھا؟ کیٛازِ؟ ذرا سمجھزیو۔ اسلام چھُ مٲلی عبادات مالدارس لازم کران۔ کٔمِس؟ اور مالدار ونان صاحب نصابس۔ مالدار کٔمِس ونان؟ شریعت کٮ۪ن نظرن منٛز چھُ مالدار صاحب نصاب۔ یہِ صاحب نصاب گوٚو مالدار۔ یُس نہٕ صاحب نصاب آسہِ کِہیٖنۍ، سُہ چھُنہٕ مالدار، لے اس پر ہو بھی نہیں سکتی۔ آو حض کتھ سمجھ؟ تو ییٚمِس انسانس تقریباً چھُ آز تمیُک قۭمتھ گژھان 40,000۔ کیٛاہ؟ 40,000 چھِس نقد موٗجوٗد، یا چھِس ضروٗریاتو کھۄتہٕ علاوٕ سامان 40,000 ہُنٛد، ضروٗریات اصلیہ ورٲے۔ کٔژَن ہُنٛد؟ اس پر قربانی واجب ہے۔ ذرا ضروٗریات اصلیہ سمجھو، أکِس اِنسانَس زِندٕ روزنہٕ خٲطرٕ یِم بُنیٲدی ضروٗرت، بقدرِ ضروٗرت مکان، بقدرِ ضروٗرت، اصل پٲٹھۍ سمجھو، بقدرِ ضروٗرت مکان، کمرٕ یِم پانس لگن، پٔژھِس لگن، مکانس منٛز یُس بستر چھُ شۄنٛگنہٕ خٲطرٕ، ونٛدٕ رٮ۪تہٕ کالہِ پانس پٔژھِس، بقدرِ ضروٗرت بانہٕ پانس پٔژھِس، یا کُنہِ ساتہٕ فنکشن آسہِ کانٛہہ تَمِکۍ بانہٕ، لاگنٕکۍ پلو، گٲڑۍ چھِ کٲنٛسہِ ماروتی کار، بایِک چھَس، یِم چیٖز گٔے ضروٗریات زندگی۔ سمجھان چھِو حض؟ یِمو ضروٗریات زندگیو علاوٕ ییٚمِس 40,000 نقد آسن یا 40,000 ہُنٛد چھُس کانٛہہ سامان ضروٗریاتو علاوٕ، اس پر قربانی کیٛاہ؟ مےٚ چھُ یَوٕ وَنان اَکھ صاحبہ، دوٚپُن، مُفتی صٲب، ییٚتہِ چھُ درٛامُت سُہ کیمرہ اَکھ درٛامُت 60,000 یِوان، یِم لٔڑکہٕ گژھان فوٹو تُلان پِکنِک کٮ۪ن جایَن تَمہِ سۭتۍ۔ کیٛاہ وَنان تَتھ؟ اہن حض۔ دوٚپُن، یہِ کیٛاہ حض ییٚمِس یہِ آسہِ؟ مےٚ دوٚپُس، واجب قربان ہے، کیونکہ وہ ضروٗریات میں داخل۔ فوٹو تُلُن چھا ضروٗریاتَن منٛز؟ وہ تو ناجائز ہے۔ سمجھان چھِوا؟ اس لیے سُہ کیٛاہ کَرِ وۄنۍ؟ تٔمِس چھُ تیُتُے یوت کٕنہِ، سُہ کیٛاہ کَرِ؟ قربان کرِ۔ أکِس اِنسانَس چھِ زٕ مکان، أکِس منٛز چھُ بسان، بیٛاکھ چھُ ضروٗریاتو علاوٕ، سُہ چھُنہٕ تٔمِس کُنہِ لگنٕے تھوٚمُت بنٲوِتھ، اس پر بھی کیٛاہ؟ أکِس اِنسانَس چھُ زٔمیٖنَس 4 ترٛکھ، 6 ترٛکھ، فرض کرو، تٔمِس چھُ ؤریُک زِراعت نیران 4 ترٛکَن منٛز۔ کٔژَن منٛز؟ یا 4.5 ترٛکَن منٛز۔ علاوٕ چھُس تیوٗت زٔمیٖن یُس نِصابَس برابر چھُ، 40,000 برابر، سُہ گوٚو اَکوے مرلہٕ تہِ، تَمہِ کھۄتہٕ تہِ کَمٕے، اس پر بھی کیٛاہ ہے؟ ہتہٕ حض پونٛسہٕ نہ چھِس کِہیٖنۍ، کٕنہِ ییٖژ ہن۔ ییٖژ ہن کیٛاہ کرِ؟ جہنم نِش اگر بچُن چھُس، اتنا بیچ کر قربانی کرے گا۔ آو حض کتھ سمجھ؟ اگر ترٛامہٕ بانہٕ چھِ گرس منٛز گُتٕلۍ تھٲیِتھ، بستر چھُ تھوٚمُت یُس نہٕ زٕہٕنۍ لگٲنی، زٕہٕنۍ نہٕ لگان، سمجھان چھِوا؟ یِتھَے کٔنۍ تھٲمٕتۍ یِم فضوٗل آیٹم واریاہ، یِم نہٕ زانٛہہ استعمالٕے گژھان، اگر وہ نصاب کے برابر ہے تو ان پر بھی قربانی۔ آوا سمجھ وۄنۍ کٔمِس پٮ۪ٹھ چھُ قربان؟ گرس منٛز اگر گُتٕلۍ آسن، واجب قربان سارنٕے ہٕنٛدِ طرفہٕ چھُ۔ سمجھان چھِوا؟ یِتھ عبادات چھِ آسان انفرٲدی فرض۔ اڑیو چھُ پکنومُت مسلہٕ کہِ گرس منٛز گوٚژھ اکھا، ہاں، تہٕ تیٚلہِ پٔرِن گرس منٛز اکھا نماز تہٕ بس اس کی طرف سے کافی ہوگی۔ نہیں، من وجد سعة، جس کو بھی وسعت ہو، یہ گھر میں ایک کو ہو یا 10 کو ہو، سب کی طرف سے قربان کرنا ضروری ہے، لازم ہے۔ سمجھان چھِوا؟ یہِ چھُنہٕ کینٛہہ کہِ کیٛاہ، أکِس حدیث پاکس منٛز چھِ، تیٚلہِ ٲسۍ کران لُکھ اکٲے، وۄنۍ لوگُکھ کرُن کیٛاہ؟ ساروی لوگ فخر کرُن تہٕ لٲگِکھ گُتٕلۍ گُتٕلۍ کرٕنۍ۔ اس زمانے میں واجب ہوتا تھا گھر میں مشکل سے ایک ہی کو، سمجھان چھِوا؟ وٕنکٮ۪ن تہِ چھِ اکثر گرٕ ییٚتہِ گرس منٛز أکسٕے لٲزم گژھان۔ بعض لوگ ہیں، بٲے ژور چھِ، ژوروے چھِ مُلٲزِم، خوٗب پیسے ہیں۔ ہُمِس وَنان، "ژےٚ کوٗتاہ بیلنس؟" "مےٚ چھُ زبردست۔" سُہ پَنُن مالدٲری، تٔمِس پَنُن حِساب الگ، ہُمِس تہِ الگ، ییٚمِس تہِ۔ قۄربان ییٚلہِ واتان، دَپان، "أسۍ چھِنہ چوٗنٛکہِ أکسٕے گرس منٛز، یہِ گژھِ گژھُن اَکوے۔" آو حض کتھ سمجھ؟ ایسا نہیں ہے، جس جس کو بھی وسعت ہے، سب کو ایک ایک قربان کرنا پڑے گا۔ بہرحال، یہِ گوٚو نصاب کٔمِس پٮ۪ٹھ چھُ واجب۔ اَمہِ پتہٕ پکو جلدی سان برونٛہہ کُن۔ قۄربانُک جانور، قۄربانٕکۍ جانور چھِ ترٛیٚیہِ قٕسم کُل، ابل، بقر اور غنم۔ ابل معنی گوٚو اوٗنٹ، بقر معنی گوٚو گاو اور غنم معنی گوٚو ژھاوٕلۍ۔ ابلس منٛز یی مذکر مونث، کھسی تہِ غیر کھسی، بالہٕ تہِ یی تتھ منٛز۔ بقر، گایہِ منٛز یی داند، گاو، موش، مذکر مونث تہِ۔ کُس؟ اس کی قربانی بھی صحیح۔ غنمس منٛز یی ژھاوُل، مذکر مونث، تیٖرۍ، مذکر مونث، دُم، مذکر مونث، ان سب کی قربانی کیا ہے؟ جائز ہے۔ أڑۍ دپان موش نہ حض لگہِ نہٕ قربان، غلط ہے یہ۔ فقہائے کرامن ہٕنٛز چھِ سارنٕے ہٕنٛز راے، الجاموس نوع من البقر، بھینس بھی گائے ہی کی ایک قسم ہے۔ سمجھان چھِو حض؟ نبی علیہ السلامن ہٕنٛدِس دورس منٛز عربس منٛز ٲس نہٕ موشی۔ پتہٕ ییٚلہِ موش وٕچھ صحابہٕ صٲبو، تِمو دوٚپ، "یہِ تہِ چھِ گاوٕے۔" سارنٕے حُکمن منٛز لگٲوُکھ سۄ کتھ سۭتۍ؟ گایہِ سۭتۍ۔ سۄ تُہُنٛد ماز حلال، تٔمۍ سُنٛد دۄد حلال۔ سارنٕے حُکمن منٛز ییٚلہِ لٔج، تٔتھۍ منٛز لوٚگ یہِ حُکم تہِ کہِ کیٛاہ؟ اس کی قربانی بھی صحیح۔ اگر تم کہو اس کی قربانی ثابت نہیں، تو اس کے گوشت کا حلال ہونا بھی ثابت نہیں، اس کے دودھ کا حلال ہونا بھی ثابت نہیں۔ لہذا موشہِ ہٕنٛز تہِ لگہِ قربٲنی اصل پٲٹھۍ، بالہٕ ٲسۍتن یا یِتھ کٔنۍ ٲسۍتن، ان کی بھی قربانی کیا ہے؟ درست۔ اڑٮ۪ن گژھان اشکال، بالہٕ لگہِ نہٕ، شوٗژ روومُت چھُنہٕ حظ ونان؟ ہاں، اس کی قربانی درست ہے، بلکہ زیادہ ثواب ہے۔ نبی علیہ السلام ٲسۍ زٕ دُم کران، حدیث پاکس منٛز چھُ موجوعین، وہ دونوں کھسی ہوتے تھے۔ کیا ہوتے تھے؟ اس لیے تِمن ہٕنٛز قربٲنی تہِ لگہِ۔ یہِ گوٚو جانور، یِہٕنٛز عمر، اوٗنٹ گژھِ آسُن 5 وُہُر، شیٚیِمِس منٛز گوٚژھ دٲخل آسُن گوٚمُت۔ گُپُن گژھن آسٕنۍ 2 وُہُر، ترٛیٚیِمِس منٛز دٲخل گوٚمُت۔ ژھاوُل تہٕ تیٖر گژھِ آسُن 1 وُہُر، دوٚیمِس منٛز گوٚژھ دٲخل آسُن گوٚمُت۔ صرف چھُ کٹس تہٕ دُمس یہِ خصوٗصیت، اگر سُہ 6 رٮ۪تن علاوٕ علاوٕ آسہِ، مگر باسان آسہِ کیٛاہ؟ وٲرِش ہُنٛد، تو سُے یوت چھُ، تٔمۍ سُے یوت۔ ہکھرس نہٕ۔ ٲدۍ چھُ مےٚ اکھ صاحب وَنان، اَسہِ حظ اکھ تَتہِ گامس منٛز فلاسفر، سُہ حظ وَنان، دوٚپُن، نہ نہ، صحت مند گژھِ آسُن، اَتھ چھُنہٕ پَتہٕ پَرواے کینٛہہ، عمر ٲسۍتَنَس کم و بیش، اَتھ چھُنہٕ ٹٮ۪نشَن۔ مےٚ دوٚپُس، تٔمۍ چھِ پَنٕنۍ فلاسفری لَڑٲومٕژ اَتٮ۪ن تہِ۔ نبی علیہ السلام فرموو، لا تذبحوا الا مسنة، ذبح کٔرۍزیو نہٕ کینٛہہ مگر مسنة۔ کیٛاہ؟ مسنة وَنان یِمنٕے جانوَرَن، اوٗنٹ یُس شیٚیِمِس ؤرِیَس منٛز آسہِ، گٲو یۄس، گُپُن یُس ترٛیٚیِمِس ؤرِیَس منٛز آسہِ۔ حضوٗرو کٔر اَمِچ صراحت، اس لیے عمرِ گژھن نہٕ کم آسٕنۍ۔ البتہ فرمووُکھ، نعم الاضحیة الجذع من الضان، بہتریٖن قربٲنی گٔے تیرِ، یِمو تیریو منٛز جذع، تیریو منٛز جذع، جذع، جیم ذال عین، سُہ گوٚو یِہوٚے، ییٚمیُک مےٚ وُنۍ تۄہہِ عرض کوٚر، ییٚمِس کیٛاہ آسن؟ 6 رٮ۪تھ علاوٕ، مگر صحت کِنۍ آسہِ باسان کیٛاہ؟ آو حظ کتھ سمجھ؟ یہِ گوٚو بہرحال عمرن ہُنٛد ذِکر۔ وقت تہِ سپدیو، امہِ پتہٕ ٲسۍ مسائل، قربٲنی ہُنٛد وقت۔ کمیُک؟ قربٲنی ہٕنٛدۍ ترٛےٚ دۄہ، یہِ چھُو تۄہہِ پَیی، دۄہس منٛز تہِ ہٮ۪کو کٔرِتھ، راتس منٛز تہِ ہٮ۪کو کٔرِتھ۔ پتہٕ قربان کرنہٕ وِزِ، قربانٕکۍ ذبح کرنٕکۍ آداب، شرٛاکھ کٔر تیز، بیٚیِس جانورس تھی کوٚر نہٕ کیٛاہ؟ ذبح کینٛہہ۔ آو حظ کتھ سمجھ؟ رگہٕ ژور ژچہِ، یِتھ کٔنۍ قربان۔ گوٚو بہرحال ذبح کرنٕکۍ مسائل۔ امہِ پتہٕ چھُ مسلہٕ ماز بٲگراونُک۔ کمیُک؟ ماز۔ مازس چھُ، یہِ چھُ، مےٚ ووٚن تۄہہِ، اصل چھُ ناو کتھ؟ ذبح کرنہٕ۔ ماز بٲگراوُن چھُنہٕ قربانس منٛز یِوان کینٛہہ، سُہ چھُ اَسہِ آمُت حضوٗرن ہٕنٛدۍ برکت کہِ ماز ہیٚکِو استعمال کٔرِتھ، نتہٕ چھُنہٕ مازس قربانس سۭتۍ تعلق۔ اگر کانٛہہ سورُے بوٚڑ عیال وول آسہِ، اگر سُہ سورُے گرِ تہِ کھیٚیہِ، پرواے چھُنہٕ کینٛہہ، کیٛازِ قربان ووت تَمے ساتہٕ نکھٕ۔ البتہ بہتر چھُ ترٛےٚ حصہٕ کرٕنۍ، اکھ حصہٕ تھوٚو گرِ، بیٛاکھ ہمساین رشتہٕ دارن، بیٛاکھ نیوٗ غریٖبن۔ کمن؟ غریٖبن ہُنٛد تہِ تھوٚو خیال، تِمن نیوٗ پنُن اکھ حصہٕ۔ ماز یِتھ کٔنۍ مرضی گژھِ تِتھ کٔنۍ کھیوٚن، دٔگِتھ کھیٚیتن، یکھٕنۍ بنٲیتنس۔ أڑۍ چھِ فی ؤری چھِ أڑۍ کران سوال، نہ حظ، دپان حظ دٔگِتھ ہٮ۪کو نہٕ کھٮ۪تھ۔ دوٚپمَس، چٲنۍ کِنۍ یی سُہ ثوابٕے دگنہٕ، یُس ژےٚ اتھ حٲصِل کوٚرُتھ، ایسا کچھ نہیں ہے، جس طرح کھانا چاہو کھا سکتے ہو۔ چمڑُک مسلہٕ چھُ، اگر گرِ تھٲے تہٕ کینٛہہ ٹینشن چھُنہٕ، گرے کرٮ۪س استعمال، ویسے چھِنہٕ وۄنۍ تَمِچ جاے نماز بناوان۔ اور اگر کٕنہِ، کٕننہٕ پتہٕ یُس پونٛسہٕ یی، تَمیُک مصرف چھُ سُے یُس زکاتُک مصرف چھُ۔ کمیُک؟ سُہ ہٮ۪کو نہٕ پتہٕ کٲنٛسہِ اورٕ یورٕ مسجد لٲگِتھ، قبلس لٲگِتھ، بدل جاین لٲگِتھ کینٛہہ۔ سُہ گوٚو پتہٕ صرف فقراہن مسکیٖنن ہُنٛد حق۔ سمجھان چھِوا؟ یِتھ پٲٹھۍ کینٛہہ مسائل آے، اللہ تبارک و تعالیٰ دِیِن عمل کرنُک توفیق، پروردگار دِیِن یِم سٲری مسائل سمجھنُک توفیق اور بیٚیہِ دِیِن عمل کرنُک توفیق، بیٚیہِ خاص طور سے نۄمن دۄہن دِیِن قدر کرنُک توفیق۔ اللہ تعالیٰ کٔرِن اَسہِ مولوین تہِ ہدایت، خداے کٔرِن ہدایت۔ واقعتاً صدقہٕ دِل سان چھُ سُہ ممبرس پٮ۪ٹھ بِہِتھ ونان، علماہن خٲطرٕ پزِ دعا کرُن۔ علماہن خٲطرٕ کیٛاہ پزِ کرُن؟ دعا کرُن۔ سمجھان چھِو حظ؟ علماء اگر درست روزن، سورُے قوم روزِ درست۔ لہذا کیٛاہ کوٚر؟ دعا۔ عوامس چھِ ذمہٕ دٲری۔ بہٕ تہِ آوُس وقت پھٕٹرٲوِتھ، الحمدللہ کوٗشِش کران سانہِ ذٔریعہٕ تہِ گوٚژھ نفع واتُن، مگر آپ کی بھی ذمہ داری ہے۔ کیا کریں گے؟ دعا کریں۔ اللہ تعالیٰ تھٲیِن اَسہِ ہدایتس پٮ۪ٹھ ثٲبت۔ خداے کٔرِن حفاظت گمراہ گژھنہٕ نِش، بے دیٖن بننہٕ نِش۔ وآخر دعوانا أن الحمد لله رب